نٔرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ یِم ڈرگس چھِ، یِم مۄکلاوَن ییٚتہِ کٮ۪ن جوانن۔ یِم ڈرگس چھِ ونان تِتھ پٲٹھۍ زن چھُ ڈرگس انسان۔ एकदम कड़क माल है। پننہِ وقتہٕ چھُ زن اوسمُت شیٖریٖن بٲگراوان۔ خۄداے سٕنٛدۍ پاسہٕ یِم پرنٲیِکھ قرآن۔ گُڈٕ وُچھ تہٕ نصیحت کُس چھُ کران۔ گرِ چھِ ہیٚنٛدٮ۪ن سۭتۍ نکاح تہٕ پانہٕ چھُ لٲنٛسہٕ سٕنٛدۍ پٲٹھۍ نژان آسان۔ کٕنن وٲلۍ تہِ چھِ سٲنی تہٕ ہٮ۪نہٕ وٲلۍ تہِ چھِ سٲنی۔ ییٚتہِ اوس خٲلی چرسہٕ داما۔ دۄن دۄہن منٛز اوس لڑکہٕ ہوشس منٛز یِوان۔ وۄنۍ چھِ سۄ بلاے، 21 دۄہن چھُ بے حٮ۪س روزان أزِکۍ لڑکہٕ۔ بہٕ چھُس گورنمنٹس اپیل کران، یِم کٔرِوکھ نیست نابوٗد یِم کٕنان چھِ۔ گۄڈٕ وَن تہٕ مےٚ سے کۭتیاہ کٔرِتھ نیست نابوٗد پننہِ وقتہٕ۔ کیا گانڈو ہے؟ بلکہِ چھُ مےٚ باسان اگر سے وٕنۍ تلٲشی کرنَے، سے ما نیری چندٕ منٛز کیپشول۔ اوے چھُ سے بے خودی منٛز ژلان نیٖرِتھ۔ کیازِ چھُ ہر گرس منٛز یہِ بلاے وٲژمٕژ۔ مےٚ ووٚن سے گۄڈے، پننہِ وقتہٕ اوسکھا سے قہوٕ مسالہٕ بٲگراوان۔ بہٕ کرٕ اپیل یِمن ہٕنٛدٮ۪ن مالٮ۪ن، خۄداے سٕنٛدۍ پاسہٕ یِم پرنٲیِکھ قرآن۔ مےٚ تہِ کری سے اپیل، سے کری موزُک نشہٕ کم، کیازِ کہِ سے چھُ اکہِ دۄہ دِوان اکھ بیان، بیٚیہِ دۄہ بیاکھ۔ نرے ویڈیو آو پسند، تیٚلہِ کری ویڈیو شیئر، بیٚیہِ کری چینل سبسکرائب، یتھ ناو چھُ کٲشُر یوٹیوب۔